عرس مبارک شیخ العالم شیخ نور الدین نورانی رحمتہ اللہ علیہ، یُس زن مناونہٕ چھُ یِوان 19 نومبر 2025 بروز بۄدوار، اِہنٛدِ زیارت شریف یۄس زن موجود چھِ کھی جوگی پورہ علاقس منٛز۔ یہِ علاقہٕ چھُ ضلع کۄلگامہِ پٮ۪ٹھ تقریباً 8 پٮ۪ٹھ 9 کلومیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ، یُس زن توٲریٖخی طور یہِ وننہٕ چھُ یِوان زِ اتہِ چھُ شیخ العالم شیخ نور الدین نورانی رحمتہ اللہ علیہ جنم سپدِمٕتۍ اور بیٚیہِ کینٛہہ تبرکات تہِ موجود۔ اتھ عرس مبارکس منٛز آسن ختمات المعظمات، درود و اذکار، وعظ و تبلیغ، بیٚیہِ سپدن کینٛہہ اہم دعا تہِ۔ بیٚیہِ سپدِ توٲریٖخی زولُک اہتمام تہِ۔ انتظامیہ طرفہٕ تۄہہِ سارنٕے دوستن دعوت یِوان کرنہٕ زِ اتھ عرس مبارکس منٛز کرن شرکت تہٕ سپدن فیضیاب۔ امہِ عرس مبارکٕچ تقریب آسن دۄیہِ دۄہس، یعنی 19 نومبر 2025 بروز بۄدوار، یِم زن منعقد۔ ویڈیو کٔرِو شیئر۔ شُکریہ۔ ہامٲرۍ منٛجو شانہٕ تھوٚد چھُکھ نوٗرِ یزداندَے۔